صاحبو، رونالڈ ناکس اپنی کتاب ایسیز آن سیٹائر میں لکھتے ہیں کہ مزاح نگار جو ہوتا ہے، وہ خرگوش کے ساتھ کھیلتا ہے، بھاگتا ہے، جبکہ طنز نگار کتے کے ساتھ شکار کرتا ہے۔ اس میں کہاں تک سچائی موجود ہے، اس کا فیصلہ شاید وزیر آغا نے کیا ہو۔ انشائے، طنز و مزاح پر ان کا بہت سارا کام ہے۔ آج ہم جس مہمان کو دعوت دیے ہیں، جو مہمان آج ہمارے اس پروگرام کی زینت بنے ہیں، ان سے گفتگو ان کے مزاحیہ کردار یا مزاحیہ شعر و شاعری کے حوالے سے بھی ہوگی، لیکن کچھ ان کی شاعری میں سنجیدہ پہلو بھی ہیں۔ صاحب، زندگی کی ناہمواریوں کو جو شخص، جو شاعر، جو ادیب نرم لہجے سے، نرم گفتاری کے ساتھ بیان کرتا ہے، وہ مزاح نگار کہلاتا ہے، اور جو تند، تلخ اور کرختگی سے رد عمل ظاہر کرتا ہے، وہ طنز نگار کہلاتا ہے۔ اکثر ہمارے ناقدین نے بھی اور بعض اردو پڑھنے اور جاننے والوں نے بھی ان دونوں اصطلاحات کو مرکب بنایا ہے، یعنی طنز اور مزاح کو یکجا استعمال کیا ہے۔ بظاہر یہ ایک مرکب اصطلاح ہے، لیکن دونوں کی پہچان الگ ہے، ان کی حیثیت، ان کا مقام الگ ہے۔ اور آج جس شخصیت سے ہم بات کریں گے، ان کی زندگی کے تلخ رویے کو بھی اور نرم گفتاری کو بھی آج آپ کے سامنے کھل کر پیش کریں گے۔ اس سے پہلے کہ ہم ان کے مزاحیہ کردار کی جھلکیاں آپ تک پہنچائیں، میں کچھ سنجیدگی کی طرف آپ کا دھیان راغب کرنا چاہوں گا۔ لکھتے ہیں، مرغزارس پٮ۪ٹھ چھِ مٲج از خانہٕ مٲلِس ؤنۍ دِوان۔ مرغزارس پٮ۪ٹھ چھِ مٲج از خانہٕ مٲلِس ؤنۍ دِوان۔ لولہٕ چھۄکھ للوان وچھس منٛز، لہرِ تس ودناوِ عیٖد۔ شاد درد پوری صاحب، آپ کا بہت بہت استقبال کرتے ہیں شیڈز آف کشمیر کے اس پروگرام میں، آپ نے آنے کا تکلف فرمایا۔ شکریہ آپ کی ٹیم کا اور آپ کی اس شیڈز آف کشمیر کا۔ شاد صاحب، اس سے پہلے کہ مکالمہ جو ہے اس کا سلسلہ آگے بڑھے، جی۔ یہ 1942 اور 48 کا کیا مسئلہ ہے؟ اچھا، پوچھنا چاہتے ہو میری ڈیٹ آف برتھ کے بارے میں؟ ہیں؟ پیار کیا کوئی چوری نہیں کی، چھپ چھپ آہیں بھرنا کیا۔ حضور، کتھ چھِ یِتھ کٔنۍ، میون لۄکُٹ بوے ترٛایَکھ سکوٗل۔ ییٚمہِ ساتہٕ سُہ درٕج کوٚر، منٛزٕ گٔے اکھ زٕ دۄہ، سُہ دریاو نہٕ تَتہِ کِہیٖنۍ۔ بہٕ اوسُس تَمہِ ساتہٕ تہِ جانٕے۔ پَتہٕ دوٚپ ماٹھٕ جِیَن تہِ تہٕ بابَن جَن تہِ، دوٚپ، "وَلہٕ تیٚلہِ بیٚہہ ژٕ۔" بہٕ گوس تہٕ بیوٗٹھُس۔ مگر مےٚ نہٕ پانَس پَتہ یہِ میون ڈیٹ آف برتھ لۄکٹِس بٲے سُنٛد کِتھ کٔنۍ، احمد کی ٹوپی کو کیسے محمود کے سر پر رکھا گیا، مجھے یہ بھی پتہ نہیں۔ وۄنۍ ییٚمہِ ساتہٕ یہِ میٹرکَس منٛز فارم بوٚر، اوٚتام ٲس مےٚ مِڈل سٹینڈاڈَس منٛز نِمٕژ فٔسٹ ڈِوِجَن۔ مےٚ ٲسۍ نِمٕژ 850 منٛزٕے 660 نمبر۔ وۄنۍ ییٚمہِ ساتہٕ یہِ میٹرکَس چھِ فارم بَرُن، فارم چھِ بَران، میون فارم گوٚو رِجٮ۪کٹ 1964 منٛز۔ ہیڈ ماسٹر صٲب اوس کلاشپورہ سرینگرُک ملک صٲب، دوٚپنَکھ، "أنِو سا حجام یوٗرۍ۔" دوٚپُن، "حجام؟" مےٚ، "جناب۔" دوٚپُن، "ژٕ مہٕ دِ یِہُس امتحان کِہیٖنۍ۔" مےٚ، "جناب، کیٛازِ؟" دوٚپُن، "ژےٚ چھے ایج کم پہنَس، ژٕ چھُکھ وٕنکیٚنَس 14.5 وُہُر وٕنہِ، ژٕ گژھکھ برونٛٹھَس 16 وُہُر، ژےٚ چھے ؤرِیَس پرٛارُن۔" مےٚ ژٔج بَڑٕ ٹانٛگ نیٖرِتھ۔ یہ بھی بات ہے نا، مےٚ ژٔج بَڑٕ ٹانٛگ نیٖرِتھ، بہٕ درٛاس نٮ۪بر۔ اَتہِ چھُ مےٚ دوس دمودر سنگھ، مےٚ دوٚپُس، "دوٗریا، گل سُن نا، او موٚگجی آکھن امتحان یہِ لینا تو مےٚ ووٚن کی کران؟" دوٚپُن، "کی گل؟ مگر کی پتہ کی آکھن تھوڑی ایج کٹا۔" گٔے تام چھُٹی، وٲتۍ، ووٚن مےٚ بابَس تہِ۔ صُبحن ووٚتھ یہِ جنتی مےٚ سۭتۍ تہِ گٔے سیکنڈ ہیڈ ماسٹرس۔ سُہ اوس ییٚتیُک سرینگرُک، کنہِ کٔدلُک، جنت ٲسنَس، اگر زِندَے اوس تہٕ تیٚلہِ تھٲینَس خۄدا وار، صوفی صٲب۔ مےٚ دوٚپ، "ہے، یِتھ کٔنۍ بہٕ حظ دِمہٕ امتحان۔" دوٚپُن، "ہے یار، نیر پَکھ، آز حظ یی ژٕ سکوٗل، بہٕ وَنہٕ۔" تٔمۍ حظ ووٚن ہیڈ ماسٹر صٲبَس، دوٚپمَس، "ترٛاوُن۔ خبر یِہوٚے ما آیہِ پھٔہۍ دیُن اَسہِ، ترٛاوُن اَدٕ کیٛاہ۔ اگر واپس یِیَس یونیورسٹی وول، سوزنَس واپس پنٛنہِ قٕسمہٕ، سوزنَس نہٕ پنٛنہِ قٕسمہٕ۔ فارم بوٚرُکھ، رۄپیہِ سٲرٕے 10 ذِمہٕ دٲری چھُس پانسٕے پٮ۪ٹھ۔ رۄپیہِ 10 بَرِ فیٖس، مےٚ پرٛوٚژھ نہٕ کٲنٛسے یوٚتام میٹرِک ژھُن کٔرِتھ۔ ییٚمہِ ساتہٕ بہٕ جویِن کوٚر ایز ٹیٖچر، تَمہِ ساتہٕ تہِ اوسُس بہٕ صرف 15 وُہُر تہٕ 10 رٮ۪تَن ہُنٛد۔ یعنی 7/10/48 اوس مےٚ ڈیٹ آف بٔرٕتھ ہُتہِ، 7/10/64 گژھٕ ہا بہٕ پوٗرٕ 16 وُہُر۔ 12/8/64 کوٚر مےٚ جویِن، تَمہِ ساتہٕ تہِ ٲسۍ 2 رٮ۪تھ کَم۔ مجھے کسی نے پوچھا نہیں، میں نے اتنی سروس کی، احمد کی ٹوپی کو، میری تو اس میں کچھ خطا نہیں ہے نا، کوئی چوری تو نہیں کی ہے نا؟ کوئی چوری نہیں۔ ہاں، کوئی چوری۔ تہٕ وۄستاد چھِو تُہۍ روٗدۍمٕتۍ۔ جی، جی۔ تہٕ 42 ؤرِین 42 ؤری چھُو تۄہہِ سٔروِس کٔرمٕژ، ماسٹر روٗدِو تُہۍ، ہیڈ ماسٹر روٗدِو تُہۍ، تہٕ زیادٕ وابستگی چھُو تۄہہِ میٲنِس ضلعس سۭتۍ، کۄپوٲرِس سۭتۍ روٗزمٕژ۔ تہٕ تَتہِ چھُو تۄہہِ دِتۍ مےٚ 2 ؤری، 2 ؤری۔ سُہ تہِ چھُ 2 ؤری چھُ، پنجگام، کُپوارہ۔ 2 ؤری چھُ واریاہ معنی تھاوان۔ واریاہ۔ تہٕ بیٚیہِ شاد درد پوٗرِ ییٚتہِ آسان، تَتہِ چھُ یہِ معنی خیز اکھ واقعہ اکھ۔ تہٕ بٔڑ نملہِ ہُنٛد ذِکِر چھُ یِوان، چوکہِ بلُک ذِکِر چھُ یِوان، یِم چھِ سرحدی علاقہٕ۔ بِلکُل۔ اگر آز تہِ أسۍ گژھان چھِ تور، روڈن ہٕنٛز خستہٕ حٲلی چھُ، نیٹ ؤرٕک پرابلم چھُ، وٕنہِ تہِ چھُنہٕ تَتہِ بعض جایَن فون وغیرہ گژھان کِہیٖنۍ۔ تَمہِ وقتُک منظرٕے آسہِ ہے، عالمٕے آسہِ ہے بدل۔ تہٕ کیٛاہ تجرُبہٕ روٗدوٕ تۄہہِ؟ تہٕ بیٚیہِ اکھ واقعہ اکھ سپدیو تۄہہِ تۄہہِ سۭتۍ، ییٚلہِ تُہۍ 2004 منٛز پولِنٛگ بوٗتھ آفیسر ٲسِو، پتہٕ یِژ پٲرۍ تُہۍ تِم باکس گاڑِ بران ٲسِو، جی، تہٕ لُکو کوٚرُکھ اکھ ہجوٗم۔ تہٕ سُہ واقعہ ؤنۍتو اَسہِ تہٕ پنُن سُہ تجرُبہٕ کٔرۍتو بیان۔ حضوٗر، 2003 منٛز گوس بہٕ چوکہِ بل پنجگام۔ تِمن دۄہن ٲسۍ نہٕ یِم فون وون کینٛہہ، البتہٕ ہیرن ٲسۍ کھسان کیٛاہ تام بارِ پٮ۪ٹھ ٲسۍ سُہ اورٕ یورٕ، تَتھ ٲسۍ وَنان STD، تَتہِ اوس نہٕ گۄڈٕ بٲری یِوان۔ پنجگام تہِ اوس أکۍ کھوٗلمُت، کرٛالہٕ پورِ تہِ اوس أکۍ کھوٗلمُت۔ حضوٗر، چوٗنٛکہِ یِم ٲسۍ کینٛہہ گام، یِہِنٛدۍ مِڈل سکوٗل ٲسۍ مےٚ ایفلیشنَس منٛز یِوان۔ مطلب، ٹھِنڈی پورہ اوس، بابہٕ پورہ اوس، مطلب، یِمَن سارنٕے، آ، بٔڑ نمبل تہِ اوس، بٔڑ نمبل تہِ اوس۔ وۄنۍ وَنو، ییٚمہِ ساتہٕ بہٕ الیکشن ڈیوٹی گوس، مےٚ ٲسۍ یور سٹاف اوس مےٚ سٲلِم پَننُے۔ وٲتۍ أسۍ حٲج نار۔ الیکشن تہِ گوٚو، ووٹ بکس تہِ ہُہ یہِ وغیرہ گٔے تہٕ ییٚمہِ ساتہٕ بہٕ درٛاے تہٕ کھٔتۍ بسہِ، ووٹ بکس کھول بسہِ، سٹاف تہِ کھوٚت بسہِ۔ اَمہِ گامہٕ کیو، سُہ چھُ کٲشُر گام، کرنس منٛز اَکُے گام یُس کٲشُر بولان چھُ۔ یِمو لوٚگ نا دۄن ترٛٮ۪ن دۄہن پتہٕ، أسۍ چھِ شٲعری کران، بوزُکھ شعرا۔ اَمہِ ساتہٕ کوٚر یِمو نوجوانو مےٚ بسہِ گیرٕ۔ بہٕ چھُس اکھ اکھ پیٖسا بوزناوان، یِم چھِنہٕ توتہِ بس ترٛاوان۔ بہٕ چھُس اکھ اکھ پیٖسا بوزناوان، ہے، یِم چھِنہٕ بس ترٛاوان۔ ہے یارٕ، ہُپٲرۍ ہا گژھٕ بہٕ ایبسెنٹ، ہُپٲرۍ چھِ ووٹ بکس زٕ برٕنۍ ہُتہِ ڈاک بنگلس منٛز۔ پتہٕ دوٚپُکھ، بہٕ وَنہٕ ٲخری، مےٚ دوٚپ، بہٕ درٛاس، مےٚ دوٚپ، بہٕ وَنہٕ ٲخری شعر وۄنۍ۔ پتہٕ ترٛٲووا یَلہٕ مےٚ؟ دوٚپُکھ، آ، بہٕ وَنہٕ ٲخری شعر، پتہٕ ترٛاوو أسۍ بس یَلہٕ۔ مےٚ دوٚپمَکھ، کرنا کی وادیوں کو میرا سلام کہنا اور اپنی دادیوں کو میرا سلام کہنا۔ ژَرِ پَپا گوٚت، بس گٔے یَلہٕ۔ بات گوٚو، بات گوٚو، بات گوٚو۔ یہِ چھُ سانہِ، یُس زَن سٲنۍ کٔشیٖر موج چھُ، ییٚتِکۍ یِم تہِ شٲعر روٗدۍمٕتۍ چھِ، یِم تہِ گُرماتھ روٗدۍمٕتۍ چھِ، تِہنٛدِس مِزاجَس، تِہنٛدِس طبیعتَس منٛز چھُ یہِ اَکھ خاص اَکھ تِہنٛدِ طبیعتُک روٗدمُت کہِ تِمَن منٛز ٲس زِندگی سَمجھنٕچ صلٲحیت تہٕ واقعات تہٕ حالات سَمجھنٕچ صلٲحیت۔ ییٚلہِ ییٚلہِ تِم پَنٕنۍ شعر لُکَن بوزناوان ٲسۍ، تِم ٲسۍ تیٚلہِ تیٚلہِ تِہنٛز طبیعت وٕچھِتھ تہٕ تِہنٛدۍ یُس زَن مِزاج تِہُنٛد چھُ، سُہ وٕچھِتھ پَنُن شعر بوزناوان۔ تہٕ یِہوٚے واقعہ سپدیو شاد درد پوٗرِس سۭتۍ تہِ، ییٚلہِ یِمو یہِ شعر یُس زَن وۄنۍ تۄہہِ بوٗزوٕ، یہِ پوٚرُکھ کہِ کرنا کی وادیوں کو میرا سلام کہنا اور اپنی دادیوں کو میرا سلام کہنا۔ تہٕ اَتھ منٛز یُس زَن یہِ مَزٕ چھُ، یُس زَن مِزاح چھُ، سُہ آسہِ سانٮ۪ن بوزَن والٮ۪ن، سانٮ۪ن وٕچھَن والٮ۪ن سَمٕجھ آمُت۔ تہٕ شاد درد پوٗری صٲب، شہباز صٲبَس سۭتۍ، مرحوٗم شہباز صٲبَس سۭتۍ، جی، چھُ تُہُنٛد تعلُقات روٗدۍمٕتۍ۔ تہٕ تۄہہِ چھُ تِمَن سۭتۍ شاید مُشٲعرٕ کَرنُک تہِ شرف حٲصِل سَپدمُت۔ تہٕ تِہنٛزِ زِندگی پٮ۪ٹھ ییٚلہِ تہِ أسۍ کَتھ چھِ کَران یا بوزان چھِ، تہٕ دُکھ چھُ واتان تہٕ سیٖنَس أنٛدٕرۍ کِنۍ چھُ اَسہِ سُہ تکلیٖف اَکھ پٲدٕ گژھان کہِ تیوٗتاہ بوٚڑ شٲعر تہٕ تیوٗتاہ مِلَنسار شخص تہٕ تِمَن سۭتۍ یِم زَن تُہُنٛد ربط چھُ روٗدمُت، تعلُقات چھِ روٗدمٕتۍ، تَتھ مُتعلِق کٔرۍتو سُہ اَسہِ آگاہ۔ 1959 منٛز چھُ اَسہِ کرٛہِنۍ کلچرل فورم کرٛہُن وجوٗدس منٛز اوٚنمُت۔ زیرِ صدارت جنت گار منظور ہاشمی۔ پتہٕ ٲسۍ أسۍ مُشٲعرٕ کران 67 پٮ۪ٹھٕے، مٲنۍ تو تُہۍ، واریاہ مُشٲعرٕ، گرا گُلمرگ، گرا بابا ریٖشی، گرا واگوٗرا، گرا بارہمولہ، گرا سوپور۔ یِم تہِ مُشٲعرٕ ٲسۍ آسان، تِمن منٛز ٲسۍ مدعو کران تِمن شہباز صٲبس۔ تٔمۍ سُنٛد سُہ کرا گُلی چھَم پٮ۪وان وٕنکٮ۪ن تہِ یاد، تٔمۍ سُنٛد سُہ شوٗبہِ دار قد چھُم پٮ۪وان وٕنکٮ۪ن تہِ یاد، تٔمۍ سُنٛد سُہ کلام چھُم پٮ۪وان وٕنکٮ۪ن تہِ یاد۔ بوگرٕ اوس زبردست مُشٲعرٕ، لُکھ ٲسۍ لَچھَن پٮ۪ٹھ جمع۔ أتی پوٚرُن تَتہِ جنت گارن، اَنٛزٕ منٛزٕ زٲجِکھ میٛٲنی پٲر، اَنٛزٕ منٛزٕ زٲجِکھ میٛٲنی پٲر، گوٚبرَن گٔژھنَس دوٚبرَن وٲر۔ وٕنہِ چھِ بوگرٕکۍ تِم، تِم چھِ وٕنکٮ۪ن بالغ گٔمٕتۍ، وٕنہِ چھِ تِم یہِ شعر گٔنٛگراوان وٕنہِ تہِ۔ بیٚیہِ سُہ پوشہِ مَتیو نیٚنٛدرِ پیٚیَم چٲنۍ غزل پَران پَران، گٮ۪وان گٮ۪وان۔ یا سُہ بیٛاکھ لَلہٕ ووٚن خۄداے تھووُتھ تقدیٖر میٛانہِ باپَتھ۔ کیٛاہ کُنہِ تہِ اوس نا کانٛہہ تدبیٖر میٛانہِ باپَتھ۔ شہباز صٲبَس سۭتۍ چھِ واریاہ مُشٲعرٕ کٔرۍمٕتۍ۔ ریڈیو کشمیٖرَس منٛز اوس یِکوَٹہٕ مُشٲعرٕ گژھان، ٹی وی یَس ٲسۍ گژھان یِکوَٹہٕ، محفلَن منٛز یِکوَٹہٕ گژھان۔ ییٚمہِ ساتہٕ یہِ بوٗز، شہباز صٲبَس سۭتۍ سَپُد یہِ واقعہ، تَمہِ ساتہٕ اوس سورُے کشمیٖر وَدان۔ وٕنکٮ۪نَس تہِ ییٚمہِ ساتہٕ شہباز صٲبُن بٲتھ پوشہِ مَتیو یا تھووُتھ خۄداے علاوٕ چالوٗ گژھان، بہٕ چھُس فون تُلان، بہٕ چھُس کۄپوارِ کِس علی محمدَس کران فون، میٖر دَدٕ پوٗری صٲبَس کران فون، ہے ریڈیو ترٛٲیِو یَلہٕ، وٕنکٮ۪نَس چھُ شہباز صٲبُن کلام چھُ چلان، فیاض تِلگٲمِس چھُس فون کران۔ تَمہِ دۄہ چھِ اَسہِ شہلَتھ پٮ۪وان، شہلَتھ پٮ۪وان۔ شہباز صٲبَس سۭتۍ یُس زَن تُہُنٛد ربط چھُ روٗدمُت، تعلُق چھُ روٗدمُت، تہٕ اَتھ مزیٖد چھُ واریاہ کینٛہہ ہٮ۪کو أسۍ تۄہہِ نِش زٲنِتھ اَتھ مُتعلِق، مگر کینٛژھا تُہٕنٛز پننہِ شخصیت مُتعلِق تہِ یَژھان چھِ أسۍ زانُن، تہٕ سٲنۍ بوزَن وٲلۍ، سٲنۍ وٕچھَن وٲلۍ چھِ وٕنکیٚنَس خاکہِ تُہٕنٛزِ شخصیت مُتعلِق زانان۔ شاہ دَدٕ پوٗری صٲب، تُہۍ چھِو مِزاح لیکھان۔ مِزاح زیادٕ پَہَن تہٕ مگر لیکھان چھُس پرٛٮ۪تھ کینٛہہ۔ لٔڈی شاہ یُس زَن اَسہِ ٹرٛیڈِشنَل اَکھ صنف وَنو أسۍ کہِ روٗزمٕژ چھُ۔ تہٕ ریڈیوَس سۭتۍ ییٚلہِ تُہۍ وابستہٕ ٲسِو، ریڈیو سۭتۍ، ٹی وی یَس سۭتۍ ٲسِو تُہۍ، تہٕ تۄہہِ چھُو لٔڈی شاہ، تہٕ وٕنہِ تہِ چھِ تُہٕنٛدۍ لٔڈی شاہ ییٚلہِ تہِ زَن ریڈیوَس منٛز برٛاڈکاسٹ گژھان چھُ، تُہٕنٛدۍ لٔڈی شاہ چھِ یِوان تَتہِ برٛاڈکاسٹ کرنہٕ۔ تہٕ اَتھ مُتعلِق ؤنِو تُہۍ کہِ کیٛاہ وٕنہِ تہِ چھُوا تۄہہِ یہِ سِلسِلہٕ جٲری تھوٚومُت، کِنہٕ یُس زَن آز رٔوِش چھُ کہِ آز چھُنہٕ وۄنۍ لٔڈی شاہ لیکھنہٕ یِوان کِہیٖنۍ؟ لٔڈی شاہ 10-20 لیکھۍ مےٚ۔ پَنُن دَہَر تہِ اوس مےٚ، ٹیٖچَر ٲسِتھ تہِ اوسُس بہٕ گژھان، فرہاد صٲب اوس مےٚ تَتہِ کٲشِر پٲٹھۍ رِکاڈِنٛگ کَران۔ بُک اوس مےٚ کَران سومناتھ سادھوٗ، سومناتھ سادھوٗ اوس کَران بُک تَمہِ پرٛوگرام خٲطرٕ، مُختٔلِف موضوٗع ٲسۍ دِوان ہُمہِ خٲطرٕ، تعلیٖم خٲطرٕ، فیملی پٕلانِنٛگ خٲطرٕ۔ دَہَر اوس مےٚ پَننُے، سُہ اوس فرہاد صٲبَس اَتھِ، بہٕ اوسُس پانہٕ کَران پیش۔ پَتہٕ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ییٚمہِ ساتہٕ بہٕ تہِ لوٚگُس سُہ آورُے تہٕ ترٛوو مےٚ سُہ لٔڈی شاہ پیش کَرُن تَتہِ تہٕ پَتہٕ ٲسۍ تِم لٔڈی شاہ مےٚ نِش موٗجوٗد۔ اَکہِ دۄہ آو مےٚ کَلچَر اکیڈمی پٮ۪ٹھ فون، بہٕ حظ چھُس شبنم بولان، شبنم صٲب کٕم تام جان بوٚڑ آفِسَر کَلچَر اکیڈمی ییٚمہِ بیٖرو سایڈٕکۍ۔ تہٕ تُہۍ أنِو نا تِم سٲری لٔڈی شاہ یوٗرۍ۔ مےٚ نی سٲری لٔڈی شاہ تہٕ تِمو کیٛاہ حظ کٔرۍ پَتہٕ چھاپ کَتھَے منٛز۔ شاہ دَدٕ پوٗری صٲب، غٲلبہٕ سٕنٛز اکھ مشہوٗر غزل چھُ، ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارمان لیکن پھر بھی کم نکلے، نکلنا خلد سے آدم کا سنتے آئے ہیں لیکن بہت بے آبرو ہو کر تیرے کوچے سے ہم نکلے۔ اَمِچ مزاحیہ پیروڈی چھِ تۄہہِ شاید کٔرمٕژ۔ جی، جی، جی۔ تہٕ تَمِکۍ کینٛہہ بند چھِو تۄہہِ یاد؟ اہن حظ، کینٛہہ لیکھِتھ تہِ چھِم، سۭتۍ چھِم۔ یہِ گٔیے بَڑٕ ہِٹ، زبردست گٔیے سُہ ہِٹ یہِ تَنہٕ پٮ۪ٹھٕے۔ عرض چھُ کوٚرمُت۔ تگان چھُ آیہِ چھُن تولُن، تگان چھُ آیہِ چھُن تولُن، مجالا چھا یہِ کم نکلے، بہت نکلے میرے ارمان، لیکن پھر بھی کم نکلے۔ بوٗزِو شعر۔ دوٚپُکھ رگڑو تہٕ رگڑایو، دوٚپُکھ بِگڑو تہٕ اَسہِ کیٛاہ وُچھِ۔ دوٚپُکھ رگڑو تہٕ رگڑایو، دوٚپُکھ، بِگڑو تہٕ اَسہِ کیٛاہ وُچھِ؟ جاوید صٲب۔ اہن حظ۔ پگاہ ییٚلہِ ووٹ ترٛاوٕنۍ بَے قطاروں میں صنم نکلے۔ پگاہ ییٚلہِ ووٹ ترٛاوٕنۍ بَے قطاروں میں صنم نکلے، بہت نکلے میرے ارمان۔ شعرس بوٗزِو۔ نریگا کٲم گٔے جٲری تہٕ کٔر ذاتن پنٕنۍ یٲری۔ واہ، واہ۔ نریگا کٲم گٔے جٲری تہٕ کٔر ذاتن پنٕنۍ یٲری۔ اَتٮ۪ن حظ ڈوٚس دَبہٕ وٲلِکھ، تُرٛکٮ۪ن حظ جامہِ جم نکلے۔ کیا خوب کہا۔ ارمان۔ کیا خوب۔ آ، جاوید صٲب، شعر بوٗزِو۔ اہن حظ، ارشاد۔ مےٚ کیٛاہ یارا کشف ٲسا، مےٚ کیٛاہ یارا کشف ٲسا، بہٕ اوسُس گۄڈ بران پوشن۔ یُتھُے حظ خانہِ دَبہٕ وولُم، تیُتھُے سوٗنٛٹہٕ یہِ بم نکلے۔ بہت، بہت خوب۔ شعرس بوٗزِو۔ چھےٚ مشہوٗر سٲنۍ ہلہٕ شیٖری۔ گۄڈٕ پٔرۍتو یہِ بم وول شعر اَکہِ پھِرِ بیٚیہِ۔ بیٚیہِ ہا؟ مےٚ کیٛاہ یارا کشف ٲسا، بہٕ اوسُس گۄڈ بران پوشن۔ ہاے، ہاے۔ یُتھُے حظ خانہِ دَبہٕ وولُم، تیُتھُے سرٛوٗنٛٹہٕ یہِ بم نکلے، بہت نکلے میرے ارمان۔ لیکن۔ شعر بوٗزِو۔ ببس ریماٹھ کوٚر گبرو۔ یہِ حظ بحال۔ آ، بِلکُل۔ ببس ریماٹھ کوٚر گبرو تہٕ حٲرتھ مامہٕ کاکن کھیو۔ ببس ریماٹھ کوٚر گبرو تہٕ حٲرتھ مامہٕ کاکن کھیو۔ نۄشو تِژھ لت مۄنڈا کٔرہس زِ کمرس تس تہٕ خم نکلے۔ لیکن پھر بھی کم نکلے۔ آ، شعر بوٗزِو۔ چھےٚ مشہوٗر سٲنۍ ہلہٕ شیٖری، کران چھِنہٕ کامہِ أسۍ ڈیٖری۔ چھےٚ مشہوٗر سٲنۍ ہلہٕ شیٖری، کران چھِنہٕ کامہِ أسۍ ڈیٖری۔ نگارس یام ژٔنٛڈ لٲجِکھ، نہ تِم نکلے نہ ہم نکلے۔ لیکن پھر بھی کم نکلے۔ ٲخری شعر بوٗزِو۔ اہن حظ، ارشاد۔ ہتو شادو بٮ۪مار ہو چھُکھ۔ ہتو شادو بٮ۪مار ہو چھُکھ۔ ہتو شادو بٮ۪مار ہو چھُکھ، یہِ نو آنچار کھیوٚن ترٛاوَکھ۔ ہتو شادو بٮ۪مار ہو چھُکھ، یہِ نو آنچار کھیوٚن ترٛاوَکھ۔ توٚتامَتھ تھاو کھیوٚن جٲری، یوٚتامَتھ چون دم نکلے۔ پتہٕ کوٚرُنَس نیرتن یا سیٚدِ بٕتھِ نیرتن، مگر توٚتامَتھ تھاو کھیوٚن جٲری، یوٚتامَتھ چون دم نکلے۔ تگان چھُ آیہِ چھُن تولُن، تگان چھُ آیہِ چھُن تولُن، مجالا چھا یہِ کم نکلے۔ بہت، بہت خوب۔ تہٕ شاد درد پوٗریَس منٛز چھُ یہِ چیٖز مرکب اکھ کہِ یِم چھِ دۄنوَیَن اسلوٗبَن سام ہٮ۪وان تہٕ یِمَن ورتاوان پننہِ شٲعری منٛز۔ تہٕ شاد درد پوٗری صٲب، یہِ اوس تِہنٛزِ شٲعری متعلق اکھ پہلو اکھ تُہُنٛد۔ وۄنۍ چھُ کینٛہہ الزامات، تہٕ گۄڈٕنیُک الزام چھُ کہِ تُہُنٛد شعری مجموعہٕ چھُنہٕ وُنہِ آمُت کِہیٖنۍ، یِہوٚے حال سپُد شہباز صٲبَس سۭتۍ تہِ۔ تہٕ تُہٕنٛز عمر تہِ چھِ واریاہ طویٖل۔ پننہِ 60 زندگی منٛز چھِ تۄہہِ بٔڑۍ بٔڑۍ گُنماتھ وٕچھمٕتۍ، موتی لال ساقی، دینا ناتھ نٲدِم، امین کامل، بہت نکلے۔ تہٕ واریاہ مُشٲعرٕ تہِ چھُو تۄہہِ بَڑٮ۪ن بَڑٮ۪ن شعراہن سۭتۍ کٔرمٕتۍ۔ کیٛاہ تۄہہِ میٖل نا زٕہٕنۍ یہِ ترغیٖب کہِ تُہۍ تھٲیِو پَنُن ناو زِندٕ اگر تُہُنٛد شعری مجموعہٕ یی ہے بارسَس؟ تہٕ اَمیُک کیٛاہ وجہ چھُ؟ آ، اَمیُک چھُ وجہ اَکھ چیٖز۔ تۄہہِ آسہِ بوٗزمُت سُہ محاورٕ، 10 ؤہٕرۍ دَچھِ ہار کیٛاہ گوٚو؟ 10 ؤہٕرۍ دَچھِ ہار گوٚو 10 سال کے بعد دسہرہ ہونا، یعنی 10 سال کے بعد کوئی خوشی حاصل ہونا۔ خانٛدر کٔرِتھ زاو مےٚ 10 وُہٕرۍ لٔڑکہٕ۔ سوٗز اللہ تعالیٰ ہن۔ 13 رٮ۪تن ہُنٛد گوٚو سُہ ییٚمہِ عالمہٕ اچانک۔ سُہ اوس یہِ ٹاپِکل بچہِ۔ پتہٕ گٔے میٛٲنۍ حالات، میٛانہِ مِسِز سٕنٛز حالات تہِ گٔے ذرا نوزکٕے، میٛٲنۍ حالات تہِ گٔے نوزکٕے۔ لیکھان تہِ روٗدُس بہٕ، تھاوان أتھۍ ورقا ورقا۔ کینٛہہ کالا گوٚو تَتھ سۭتۍ تہِ، یوٚتام أسۍ بے ہوشَس آے۔ پتہٕ ییٚمہِ ساتہٕ بہٕ پنٛنِس گامَس لوٚگُس، پنٛنِسٕے گامَس 10 ؤرِیَن لوٚگُس بہٕ پنٛنِس گامَس ڈیوٹی، پتہٕ لوٚگُس بہٕ تِلگام، صرف تِلگامَس 20 ؤرِیَن۔ اگر تُہۍ کٲنٛسہِ تہِ پرٛژھِو وٕنکیٚنَس، کہِ بہٕ اوسُس صرف ڈیوٹی گژھان۔ پَتہٕ لوٚگُس چوکہِ بَل کِنۍ، اَپٲرۍ کِنۍ، یَپٲرۍ کِنۍ۔ پَتہٕ ٲسۍ مےٚ بَچہِ تہِ پَران۔ پَتہٕ پیوٚو مےٚ أکِس بَچَس سۭتۍ پنجاب تہِ گژھُن، ییٚمِس اوس MSc اوسُم کَرُن۔ آ، مےٚ آیہِ نہٕ فُرصت تہِ کِہیٖنۍ۔ فُرصت آیہِ نہٕ کِہیٖنۍ۔ بیٛاکھ اَکھ اِلزام چھُ کہِ کلچرل اکیڈمی یا باقی یِم زَن اَسہِ سرکٲری یا غٲر سرکٲری تنظیٖم چھِ یا اِدارٕ چھُ، یِم چھِ بے حِس تہٕ یِم چھِ قرابت پسنٛد، یعنی کہِ یِم زَن یِمَن پَنٕنۍ قریٖبی چھِ، تِمنٕے چھِ یِم پھۄلناوان، تِمنٕے چھِ یِم سَگ بَران تہٕ برونٛٹھ پَکناوان۔ تہٕ یِہوٚے وجہ چھا کہِ تۄہہِ سۭتۍ سَپُد کہِ وٕنہِ چھُنہٕ شاد درد پوٗری چھُنہٕ تِتھ پٲٹھۍ وٕنہِ منظرَس پٮ۪ٹھ آمُت پوٗرٕ پٲٹھۍ مُکمل، یِتھ پٲٹھۍ زَن تُہُنٛد کلچرل اکیڈمی وٲلۍ مُشِر ٲسۍ کران، أسۍ ٲسۍ نہٕ شرط کران، بہٕ اوسُس وٕچھان تَتہِ کٕم۔ بہٕ اوسُس وٕچھان۔ تۄہہِ چھا زانٛہہ شرف میوٗلمُت تہٕ کلچرل اکیڈمی چھا زانٛہہ تۄہہِ دعوت دِژمٕژ؟ مُشٲعرٕ ٲسۍ تِم، اَدٕ کیٛاہ؟ اچھا۔ واریاہ۔ اَدٕ تیٚلہِ کیٛازِ کٔرٕکھ نہٕ تِمو تۄہہِ زانٛہہ یہِ؟ پَتہٕ اوسُس وٕچھان تَتہِ تِم کیٛاہ ٲسۍ کران، تِم ٲسۍ کران کٲشِر پٲٹھۍ تِم ادبی پیش، یِمنٕے پننٮ۪نٕے تُہٕنٛزے، أسۍ وَنو پوٚز، اَصٕل ووٚنوُ تۄہہِ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ بہٕ عزیٖز حٲنی صٲب آو، بہٕ اوسُس رِٹایر گوٚمُت۔ یہِ ٹِک ٹِک کرنَس ژےٚ ما چھےٚ وۄنۍ ہٮ۪کتھا؟ پَتہٕ کیٛاہ حظ، ییٚمہِ ساتہٕ مےٚ پَرُس دستار بندی کٔر، بہارِ ادب تِلگامَن کٔر مےٚ دستار بندی پرٛٲرِس ٹنٛگہٕ مرگہِ۔ تَتہِ اوس عزیٖز حٲجنی صٲب تہِ، تَتہِ ٲسۍ واریاہ جان جان اِنسان۔ تَتہِ حظ أنۍ تِمو میون لٔڑکہٕ، سُہ چھُ جان ایجوکیٹڈ، بیٚیہِ میٛانٮ۪ن دۄن کورٮ۪ن ہٕنٛز زٕ لٔڑکہٕ، اَکھ چھُ LLB کران، بیٛاکھ چھُ یہِ حظ یہِ BSc OT کران۔ عزیٖز صٲبَن أنۍ پَتہٕ تِم ترٛٮ۪نوَے، بیٚیہِ میون بابتھٕر۔ سُہ چھُ میڈِکل ایسسٹنٹ۔ دوٚپنَکھ، ہے، وۄنۍ ہیوٚک نہٕ یہِ کٔرِتھ یہِ کِہیٖنۍ۔ وۄنۍ چھو تۄہہِ ژورَن یہِ ذِمہٕ وٲری، ییٚمۍ سُنٛد کٔرۍزیو یہِ چھاپ واپ، جمع شمع۔ مےٚ چھَنہٕ ہٮ۪کتھا پٮ۪کتھا پانَس منٛز کِہیٖنۍ۔ مگر موٗجوٗد چھُ سٲلِم۔ آ، کَرَن وٲلۍ کَرَن۔ تہٕ مےٚ چھَنہٕ ہٮ۪کتھا وٮ۪کتھا وۄنۍ کِہیٖنۍ۔ یِتھَے کٔنۍ چھُکھ جمع۔ آسہِ کٲنٛسہِ توفیٖق تہِ کَرِ، آسہِ نہٕ تہٕ مَتہٕ کٔرۍتَن۔ تہٕ لہذا روٗد مےٚ یِتھَے کٔنۍ، مےٚ کوٚر نہٕ کِہیٖنۍ، مےٚ آو نہٕ کانٛہہ حِسابٕے۔ تو سننے والوں اور دیکھنے والوں کو بتائیں کہ ابھی بہت سے الزامات باقی ہیں۔ یہ ایک پہلو تھا، ایک ایپیسوڈ تھا۔ اگلے ایپیسوڈ میں ان الزامات کو بھی ہم شاد درد پوری صاحب کی خدمت میں پیش کریں گے، ان تک پہنچائیں گے۔ اس سے پہلے ہم اپنے سننے اور دیکھنے والوں کو بتائیں کہ اس پروگرام کو، سلسلہ سخن کو کامیاب بنانے میں ہمارا تعاون سنو بیکری کنزر، لذیذ بیکری نے کیا ہے۔ میں خود ان کا مداح ہوں، میں نے خود وہاں پر ان کی بیکری چکھی ہے اور واقعی یقین جانیے کہ بہت ہی لذیذ ہے۔ ایک بار آپ ضرور ٹرائی کیجیے گا، ضرور ان سے رابطہ کیجیے گا۔ سنو بیکری کنزر، لذیذ بیکری۔ اور اب میں شاد درد پوری صاحب کی خدمت میں کنزر بیکری کی طرف سے ایک سرٹیفکیٹ، ایک چھوٹا سا تحفہ ان کی خدمت میں پیش کرنا چاہوں گا۔ تو آواز و تصویر کے دوستو، آپ کو بتاتا چلیں کہ اس پروگرام کو ہم یہیں پر اختتام کر رہے ہیں اور اگلے نشست میں پھر سے ملاقات ہوگی شاد درد پوری صاحب کے ساتھ، اور مزید شکایتیں ہیں، الزامات ہیں جو ان کی خدمت میں پیش کریں گے۔ تو اس پروگرام کا اختتام کرنے سے پہلے ہم شیڈز آف کشمیر کی طرف سے شاد درد پوری صاحب کی خدمت میں ایک خوبصورت سا تحفہ سرٹیفکیٹ کی صورت میں پیش کرنا چاہیں گے۔ اور اس سے پہلے میں آواز و تصویر کے دوستوں سے گزارش کرتا ہوں کہ شیڈز آف کشمیر کے اس خوبصورت سلسلے کو کامیاب بنانے میں ہمارا تعاون کریں۔ اس چینل کو سبسکرائب کریں، لائک، شیئر اور کمنٹ کرنا بھولیے گا نہیں۔ شاد درد پوری صاحب، شیڈز آف کشمیر کی طرف سے آپ کی خدمت میں یہ چھوٹا سا تحفہ۔ شکریہ۔